Euzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Tate bacho aaj aise ko purchwanan sab ke sawal lekin to khul tu khulo yu panin kitab safai number 64 ta at pet ke sawal yeh de jawab lekho goduk sawal chu سُلہِ صبحٲے کیٛاہ چھُ کۄکُر لوٗکَن وَنان؟ اَمیُک جواب چھُ سُلہِ صبحٲے چھُ کۄکُر لوٗکَن وَنان نیٚنٛدٕر ترٛٲیِو، ہُشار سَپدِو تہٕ خۄداے سٕنٛز عبادت کٔرِو. دوٚیِم سوال چھُ کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ اَمیُک جواب چھُ ییٚلہِ کورِ خانٛدر کرنہٕ یِوان چھُ تَس چھُ وٲرِو گرٕ خٲطر کۄکُر بطورِ ڈٲلۍ سۭتۍ دِنہٕ یِوان. ترٛیِم سوال چھُ کۄکُر کیٛازِ چھُ مٲلکن ژھاین تہٕ گرٛاین وٕچھان؟ اَتھ جواب کۄکرس چھُ خۄدایَن نفس دیُتمُت، تٔمِس چھُ مٲلکن پھل پھٔلۍ ترٛاوان، تَوَے چھُس ژھاین تہٕ گرٛاین وٕچھان. اَمہِ پَتہٕ ترٛیِم سوال نظم پٔرِتھ لیٚکھِو پنٛنٮ۪ن لفظن منٛز کۄکُر کیٛاہ چھُ وَنان، یعنی تۄہہِ چھُ اَمہِ نظمہِ ہُنٛد خُلاصہٕ لیٚکھُن. اُیوٗب صٲبِر چھُ یَتھ نظمہِ منٛز لیٚکھان زِ کۄکُر چھُ صُبحٲے کۄکَر بانٛگ دِوان، لوٗکَن ہُشار کَران، لوٗکھ چھِ خۄداے سٕنٛز عبادت کَران، کۄکُر چھُ خۄداے سٕنٛز سُہ نعمت ییٚمۍ نہٕ کانٛہہ اِنسان آز تام ناراض چھُ کوٚرمُت، کۄکُر چھُ واریاہ فٲیدٕ منٛد دِنہٕ وول جانوَر، کۄکُر کورِ وٲرِو ٲسۍتَن گژھُن، پٔژھِس نعمت ٲسۍتَن دِنۍ رَنٕنۍ، اَفسَرَس کھٔنٛز ٲسۍتَن دِنۍ، بٮ۪مارَس شۄربہٕ ٲسۍتَن دیُن، دانٛدَس نیوٗر ٲسۍتَن گژھُن، شُرِس زَر ٲسۍتَن کاسنہِ. پیٖر صٲبَس بَتہٕ ٲسۍتَن کھیوٚن، کٲنٛسہِ تَصرُب دار ٲسۍتَن پیوٚمُت، کۄکُر مٲرِتھ یا زِنٛدٕ دِتھ چھِ یِم سارے کامہِ پوٗرٕ یِوان کَرنہٕ، مگر رٕژ نعمت ٲسِتھ تہِ چھُ مےٚ راتَس مٲرِس منٛز تھاوان، بیٚیہِ چھُس پَتھَر پیمٕتۍ پھل پھٔلۍ کھٮ۪وان. بیٚیہِ پَرٕ بہٕ یہِ اُیوٗب صٲبِر چھِ یَتھ نظمہِ منٛز لیکھان زِ کۄکُر چھُ صُبحٲے کۄکَر بانٛگ دِوان، لوٗکَن ہُشار کَران، لوٗکھ چھِ خۄداے سٕنٛز عبادت کَران، کۄکُر چھُ خۄداے سٕنٛز سُہ نعمت ییٚمۍ نہٕ کانٛہہ اِنسان آز تام ناراض چھُ کوٚرمُت، کۄکُر چھُ واریاہ فٲیدٕ دِنہٕ وول جانوَر، کورِ وٲرِو ٲسۍتَن گژھُن، پٔژھِس نعمت ٲسۍتَن رَنٕنۍ، اَفسَرَس کھٔنٛز ٲسۍتَن دِنۍ، بٮ۪مارَس شۄربہٕ ٲسۍتَن دیُن، دانٛدَس نیوٗر ٲسۍتَن گژھُن، شُرِس زَر ٲسۍتَن کاسنہِ، پیٖر صٲبَس بَتہٕ ٲسۍتَن کھیوٚن، کٲنٛسہِ تَصرُب دار ٲسۍتَن پیوٚمُت، کۄکُر مٲرِتھ یا زِنٛدٕ دِتھ چھُ یِم سارے کامہِ پوٗرٕ یِوان کَرنہٕ، مگر رٕژ نعمت ٲسِتھ تہِ چھُ مےٚ راتَس مٲرِس منٛز تھاوان، بیٚیہِ چھُس پَتھَر پیمٕتۍ پھل پھٔلۍ کھٮ۪وان. یِتھَے پٲٹھۍ ژوٗرِم سوال یِمَن مِصرَن کٔرِو وٮ۪ژھنَے. گۄڈنیُک چھُ نۄشَن وٲرِو چھُ میٛانے سۭتۍ رٲضی، اَتھ لیٚکھِو جواب کورِ ییٚلہِ خانٛدَر سَپدان چھُ تَس چھُ کۄکُر مٲرِتھ بطورِ ڈٲلۍ سۭتۍ یِوان دِنہٕ ییٚمہِ سۭتۍ تَسٕنٛدۍ وٲرِو خۄش چھُ گژھان. دوٚیِم چھُ کَلُک خٲرات بہٕ چھُس نیٖر دانٛدَس، پَتھ کالہِ ییٚلہِ دانٛد نیوٗر اوس یِوان سوزنہٕ، ییٚلہِ سُہ ٹھیٖک پٲٹھۍ واپَس یِوان اوس تَس اوس کۄکُر کَلہٕ پٮ۪ٹھ پھیٖرِتھ
مٲرِتھ نِیاز پَتہٕ نظر کرنہٕ یِوان. یِتھٕے پٲٹھۍ چھُ ترٛیِم اوا چھُ پرون تصرُف دار نیران. ییٚلہِ کٲنٛسہِ تصرُف یا دیو پیوان چھُ تٔمِس چھُ کۄکُر مٲرِتھ نِیاز نظر کرنہٕ یِوان تہٕ تصرُف چھُ نیران. یِتھٕے پٲٹھۍ چھِ نیوان چھُم اشمُقام تَتہِ لول کاسان. ییٚلہِ کٲنٛسہِ شُر زیوان چھُ زرٕ کاسنہٕ خٲطرٕ چھُ تٔمِس کۄکُر اشمُقام سۭتۍ یِوان دِنہٕ تہٕ تَتہِ زرٕ کاسان. بیٚیہِ وَنہٕ بہٕ نۄش وٲرِو چھُ میانے سۭتۍ رٲضی. کورِ ییٚلہِ خانٛدر سَپدان چھُ تَس چھُ کۄکُر مٲرِتھ بطورِ ڈٲلۍ سۭتۍ یِوان دِنہٕ ییٚمہِ سۭتۍ تَس سٕنٛدۍ وٲرِو خۄش چھُ گژھان. کَلہٕ خٲرات بہٕ چھُس نیٖر دانٛدَس. پَتھ کالہِ ییٚلہِ دانٛد نیوٗر ٲسۍ سُہ یِوان سوزنہٕ ییٚلہِ سُہ ٹھیٖک پٲٹھۍ واپَس یِوان اوس تَس اوس کۄکُر کَلہٕ پیٚٹھۍ پھیٖرِتھ مٲرِتھ نِیاز بہٕ نظر کرنہٕ یِوان. اَوَے چھُ پرون تصرُف دار نیران. ییٚلہِ کٲنٛسہِ تصرُف یا دیو پیوان چھُ تٔمِس چھُ کۄکُر مٲرِتھ نِیاز و نظر کرنہٕ یِوان تہٕ تصرُف چھُ نیران. نیوان چھِم اشمُقام تَتہِ لول کاسان. ییٚلہِ کٲنٛسہِ شُر زیوان چھُ زرٕ کاسنہٕ خٲطرٕ چھُ تٔمِس کۄکُر اشمُقام سۭتۍ یِوان دِنہٕ تہٕ تَتہِ زرٕ کاسان. تہٕ ٹاٹھیو بَچو أتھۍ سۭتۍ سَپُد یہِ لیسَن تہِ مُکمل, نمِکۍ سوال تہِ مُکمل. تہٕ مےٚ چھُ پوٗرٕ اُمید کہِ تُہۍ تُلِو یِم سوال سٲری پَنٕنٮ۪ن کاپین پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد. تہٕ مےٚ ٲسِن اِجازت. السلام علیکُم.